از بر تل کس کھری، از بر تل کس کھری، بوز زٲری یا رسول۔ برت دل از نورِ عرفان، برت دل از نورِ عرفان، کر تیٲری یا رسول۔ یہِ چھُ غلام احمد مہجور صٲبُن کلام۔ مہجور صٲبُن کلام چھُ یہِ۔ مہجور صٲب ٲسۍ عظیٖم بُزرگ۔ بیسِکلی ما چھُ تۄہہِ صوٗفیزمس سۭتۍ ٹچ؟ یوٚتام نہٕ کٲشُر جوان واپس یی پننِس صوٗفی کلچرس کُن، توٚتام چھُ یہِ ناکام۔ کٔشیٖر چھِ ورلڈ نِش الگ۔ کٔشیٖر چھِ عالمہٕ نِش الگ۔ ییٚتہِ چھُنہٕ نہ مُبلِغو تبلیغ سۭتۍ اسلام پھٔہلومُت، نہ مُجاہدو تلوارِ سۭتۍ۔ ییٚتہِ چھُ صوٗفیائے کرامو، اہل اللہ پھٔہلومُت اسلام پننہِ کردارٕ سۭتۍ۔ پننہِ۔ تو بھائیو، واپس آنا پڑے گا۔ مےٚ کوٚر أزیُک موضوع منتخب یِم وٕچھِتھ۔ تۄہہِ چھا توجہ؟ مہجور صٲب چھُ تھٔدۍ بُزرگ۔ یِم چھِ أکِس جایہِ لیکھان، بوز مہجوٗر، کٲنٛسہِ کٲشِرۍ زونُکھ نہٕ وٕنیُک تام۔ بوز مہجوٗر، کٲنٛسہِ کٲشِرۍ زونُکھ نہٕ وٕنیُک تام۔ یِم ژےٚ زاننَے، تِم چھِ زینَے۔ سبحان اللہ۔ واہ، واہ، واہ۔ بوز مہجوٗر، کٲنٛسہِ کٲشِرۍ زونُکھ نہٕ وٕنیُک تام۔ یِم ژےٚ زاننَے، تِم چھِ زینَے۔ بوز کانٛہہ کانٛہہ زاو۔ تۄہہِ چھا توجہ؟ اَسہِ چھِ تِم اہل اللہ، تِم بُزرگ کٔشیٖرِ منٛز۔ اللہ اکبر۔ حضرت سلطانن چھُ طے زمانس منٛز، طے مکانس منٛز زٕ ؤری دِتمٕتۍ نیٚبرِمٮ۪ن علاقن۔ سبحان اللہ۔ طے مکانس منٛز، طے زمانس منٛز۔ مُریٖدن چھِ راے ییٚتہِ چھُ۔ فرمونکھ زٕ ؤری کٔڑِتھ آوُس۔ سبحان اللہ، سبحان اللہ۔ یُس یہِ طے زمان، طے مکان چھُ، اس پہ کوئی، اصل میں جب ڈیپلی پڑھتے ہیں نا، ڈسپیوٹ نہیں ہے۔ یہ چیزیں تو علامہ ابن تیمیہ رحمہ اللہ بھی مانتا ہے۔ تۄہہِ چھا توجہ؟ یہ چیزیں تو وہ بھی مانتے ہیں۔ تہٕ یہِ چھُ مہجوٗر صٲبُن کلام، یہِ چھُ مقبوٗل، یعنی یہِ چھُ قبوٗل آمُت کرنہٕ۔ دٮ۪و اَسہِ تہِ گژھِ قبوٗل۔ مگر تھوڑا بُلند آوازِ منٛز پنُن دِل کھوٗلِتھ۔ چھُکھ بِلا شک مالکِ کون و مکان۔ شاہِ شاہاں۔ شاہِ شاہاں۔ چھے شوٗبان دۄن عالمن ہٕنٛز، چھے شوٗبان دۄن عالمن ہٕنٛز تاجدٲری یا رسول، تاجدٲری یا رسول۔ عٲجزن پٮ۪ٹھ رحم کر۔ چھُے چھُے رحمتُک دریا ژےٚ ناو۔ اسمِ پاکس چٲنِسٕے بو، اسمِ پاکس چٲنِسٕے بو، پٲرۍ پٲری یا رسول۔ کٔرۍ سٮ۪ٹھاہ بدکار اسہِ۔ کر زون کیٛاہ گوٚو نیک و بد، کر زون کیٛاہ گوٚو نیک و بد۔ پیٚیہِ زِ نکھوت گٔے پریشان، وٲژ خٲری یا رسول۔ آس بر تل کاس خٲری، بوز زٲری یا رسول۔ برتہٕ دِل از نوٗرِ عرفان، کر تیٲری، کر تیٲری، کر تیٲری۔ اکھ نظر کر رحمت۔ سٲنۍ گژھن غم غصہٕ دوٗر۔ ڈیڈِ تل آمٕتۍ چھِ با، ڈیڈِ تل آمٕتۍ چھِ با، اُمیدوٲری یا رسول، اُمیدوٲری یا رسول۔ چشمِ بادامو نظر کر۔ سر ژٕ تُل از خوابِ ناز۔ اکھ دما وٕچھ عاشقن ہٕنٛز، اکھ دما وٕچھ عاشقن ہٕنٛز بے قرٲری یا رسول۔ دکہٕ زد مہجوٗر آمُت۔ ڈیڈِ تل بوزُس صدا۔ فضلہٕ چانِچ، فضلہٕ چانِچ، فضلہٕ چانِچ چھس سٮ۪ٹھاہ، چھس سٮ۪ٹھاہ اُمیدوٲری یا رسول، اُمیدوٲری یا رسول۔ آس بر تل کاس خٲری، بوز زٲری یا رسول، بوز زٲری یا رسول۔ برتہٕ دِل از نوٗرِ عرفان، کر تیٲری یا رسول، کر تیٲری یا رسول، کر تیٲری یا رسول، کر تیٲری یا رسول۔ ماشاءاللہ، ماشاءاللہ۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، آمين، آمين. إلى غير